اکھ اہم مسلہٕ وَنہٕ بہٕ ییٚتَس چیٖز کہِ یُس ائمہ اربعہ چھُ، امام ابو حنیفہ، امام شافعی، امام مالک، امام احمد بن حنبل، یِم ژور، یہِ ہسا یہِ فقہی مکتب فقہی ژور یِم چھِ، أسۍ کیٛاہ چھِ وَنان، اکثر و بیشتر عام نفرس پزِ یِہٕنٛز کٲنٛسہِ نتہٕ کٲنٛسہِ یہِ ہسا یہِ تقلید کرٕنۍ۔ تقلید چھِنہٕ اَسہِ آسان، کَتھ چھِ نیز اَسہِ آسان مانٕنۍ، کَتھ چھِ اَسہِ مانٕنۍ حضور صلی اللہ علیہ وسلم، کَتھ چھِ اَسہِ مانٕنۍ قرآنِ پاکٕچ۔ أسۍ کیٛاہ چھِ وَنان، یِہٕنٛزِ گایڈ لاینہِ منٛز پٔکِو، یِمن انڈر پٔکِو، وٕچھ وجہ کیٛاہ چھُ آسان۔ ییٚلہِ أسۍ نظر چھِ دِوان قرآنس تہٕ حدیثس کہِ کُنہِ جایہِ چھِ یِوان أکِس ٹاپِکس پٮ۪ٹھ ژور حدیث پاک، أکِس ٹاپِکس پٮ۪ٹھ چھِ یِوان ژور حدیث پاک۔ بہٕ دِمہٕ، نمازِ ہُنٛد چھُ مےٚ موضوع، یَتھ منٛز چھِ حدٕ بٔدۍ اختلٲفی مسائل، بہٕ کرٕ بیان تِم۔ أکِس مثلاً یِہوٚے کہِ اکھ حدیث پاک چھُ یَتَس تام، سُہ تُلہِ نبی علیہ الصلوۃ والسلام پنٕنۍ یہِ ہسا یہِ دستِ مبارک، بیٛاکھ حدیث چھُ گردنہِ تام، بیٛاکھ حدیث پاک چھُ کنس تام۔ تَلہٕ ژٕ عام نفرس وَن ژٕ کر عمل، یہِ کتھ چیٖزس پٮ۪ٹھ کرِ عمل؟ یہِ کرِ عمل تتھ پٮ۪ٹھ یُتھ أمِس پننِس دِلس خۄش لگہِ۔ کیٛاہ؟ پتہٕ چھُ الگ چیٖز یِوان، یہِ چھُ صحیح، یہِ چھُ غلط، سُہ چھُنہٕ أمِس چھُنہٕ آسان یہِ تہِ پتہ کہِ بہٕ چھُسا صحیح کِنہٕ بہٕ چھُس غلط، یہِ کیٛاہ ہیٚکہِ حدیث رسولس ؤنِتھ؟ ییٚلہِ نہٕ اَسہِ یہِ ہسا یہِ الحمدللہ رب العالمین اوس آسان توٚگمُت پرُن، تَمیُک ترجمہٕ چھُنہٕ تَگان پرُن کہِ یہِ کیٛاہ ہیٚکہِ حدیث پاکس سٔنِتھ، یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ ییٚمِس یہِ پننِس دِلس صحیح باسہِ، یہِ وَنہِ یی چھُ صحیح۔ یہِ وَنہِ نہٕ ہُہ کیٛاہ حقیٖقتاً کیٛاہ چھُ صحیح۔ یِمن جاین، یِمن مسلن پٮ۪ٹھ چھِ اَسہِ ضروٗری پٮ۪وان اوٗرۍ گژھُن، کیٛازِکہِ یِم ٲسۍ مُجتہد۔ اور کم مُجتہد؟ یِم دُنیاہن، ورلڈن کٔرۍ ایٚکسیپٹ۔ حالانکہ یِمو پتہٕ تہِ ٲسۍ دُنیاہٕکۍ مُجتہد، یہِ تہِ ٲسۍ نہٕ مُجتہد، یِمو پتہٕ تہِ ٲسۍ مُجتہد، مگر یِم ژور آیہِ ایٚکسیپٹ کرنہٕ، یِم ژور آیہِ ایٚکسیپٹ کرنہٕ، توے بنیٛاو یِمنٕے ژورن ہُنٛد فقہ۔ اور تِمنٕے مسلن منٛز چھِ اختلاف، یِمن مسلن منٛز مختلف حدیث چھِ، مختلف قرآن پاک چہِ آیتِ کریمہ چھِ، تِمنٕے مسلن منٛز چھِ اختلاف۔ واریاہ مسائل چھِ تِم، یِمن جاین نہٕ اختلافے چھِ کینٛہہ۔ تَتھ چھُ اَکُے حُکُم حدیث پاک منٛز، اَکُے حُکُم قرآن پاک منٛز، یِم دۄشوَے تہِ چھِ تٔتھۍ سۭتۍ تھپھ کٔرِتھ۔